بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو۔ بچو، آج کا ہمارا موضوع ہے پانی۔ کل ہم نے پانچ کویسچن کیے ہیں اس لیسن کے، تو آج ہم کویسچن نمبر 3 کریں گے۔ یہ والے کویسچن نوٹ بک میں لکھیں۔ سوال نمبر 3، نوٹ بک میں لکھیں۔ جواب، ہمیں جنگلوں کی حفاظت کرنی چاہیے، زیادہ سے زیادہ درخت لگانے چاہیے، پانی کو آلودہ نہیں کرنا چاہیے، بارش کی پانی بچا کر رکھنا چاہیے، پانی ابال کر پینا چاہیے۔ بچو، یہِ چھِ وَنان، ہمیں جنگلوں کی حفاظت کرنی چاہیے۔ اَسہِ پَزِ جنگلَن حفاظت کَرٕنۍ۔ اَسہِ پَزِ جنگلَن حفاظت، رٲچھ راوٕچ کَرٕنۍ۔ زیادہ سے زیادہ درخت لگانے چاہیے۔ اَسہِ پَزَن زیادٕ کھۄتہٕ زیادٕ کُلۍ لگاوٕنۍ۔ پانی کو آلودہ نہیں کرنا چاہیے۔ اَسہِ پَزِ نہٕ آب خراب تہٕ گنٛدٕ کَرُن کینٛہہ۔ بارش کے پانی بچا کر رکھنا چاہیے۔ اَسہِ روٗد پٮ۪وان چھُ، یہِ آب پَزِ اَسہِ بَچاوُن گوٚبریو۔ پانی ابال کر پینا چاہیے۔ بیٚیہِ پَزِ اَسہِ یہِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ۔ سوال نمبر 4، مثال دے کر الفاظ بنائیے۔ یہِ ہیٚکِو تُہۍ ییٚتہِ پٮ۪ٹھ تہِ گوٚبریو لیکھِتھ تہٕ کاپی پٮ۪ٹھ تہِ۔ بے مثال چھِ یِم ییٚتہِ بے پلس زبر۔ پَتہٕ چھِ اَسہِ یِم جایہِ یہِ is equal to ترٛٲوِتھ، یَتنَس لیکھو أسۍ یہِ کُن، یہِ چھِ اَسہِ یِم جایَن لیکھُن۔ پَتہٕ یِم جایہِ چھِ بے زبر اورَے لیکھِتھ، یِتھَے کٔنۍ چھِ یِم جایہِ بے قدر، یِم جایہِ لیکھو أسۍ یِکوَٹَے۔ بے تہٕ قدر چھِ الگ، یِم جایہِ چھِ یَتھ پلس ترٛٲوِتھ تہٕ اَمہِ پَتہٕ چھِ اَسہِ قدر، یورٕ چھِ اَسہِ is equal to, یِم جایہِ چھِ اَسہِ لیکھُن بے قدر۔ یِتھ کٔنۍ بے قدر۔ بے خبر۔ گوٚبریو، ییٚمہِ جایہِ چھِ یہِ پلس تہٕ is equal to ختم گژھان، یہِ چھُ الگ الگ۔ بے پلس خاے بے رے بر خبر۔ پَتہٕ چھِ اَسہِ یِم جایَن is equal to ترٛٲوِتھ، ییٚتہِ چھِ اَسہِ لیکھُن یِہوٚے بے خبر۔ یِم جایہِ چھِ اَتھ یہِ یِکوَٹ بَناوُن۔ بے اثر، یہِ گوٚو یِتھَے کٔنۍ۔ بے اثر، بے خطر۔ بے خطر۔ وۄنۍ چھِ أسۍ بیٛاکھ سوال نمبر پوٗنٛژِم، مثال دے کر الفاظ بنائیے۔ مثال بادل، اَتھ چھِ اپوزِٹ یِوان بادلوں، چھِ یَتھ اَکھ اورَے دِتھ، یِتھَے کٔنۍ چھِ اَسہِ یِم جایہِ چاول، ییٚتہِ کیٛاہ لیکھوس أسۍ گوٚبریو؟ چاولوں۔ خبر خبروں، لہر لہروں، نہر نہروں، کوشش کوششوں۔ ہاں، یِتھَے کٔنۍ چھُ لیکھُن اَسہِ۔ بادل بادلوں، چاول چاولوں، خبر خبروں، لہر لہروں، نہر نہروں، کوشش کوششوں۔ گوٚبریو، آز مۄکلے اَسہِ یہِ لیسن، یہِ گٔے اینڈ۔ لاسٹَس پٮ۪ٹھ چھِ یہِ وَنان، پانی کے ذریعے جیسے ندی، نالے، دریا، چشمہ وغیرہ صاف پاک رکھنا۔ دَپان اَسہِ ہسا پَزَن آب، یِم ندی نالہٕ چھِ وَسان، دٔریاو چھِ وَسان، چشمہٕ ناگ چھِ وَسان، یہِ آب ہسا پَزِ اَسہِ صاف تھاوُن، کیٛازِ یِمو منٛز چھِ صاف آب وَسان، مگر اَسہِ پَزِ یہِ پانہٕ تہِ صاف تھاوُن، کیٛازِ یہِ چھُ اورٕ صاف آسان آب۔ ییٚلہِ أسۍ گنٛدگی، اَسہِ چھِ گَرو منٛز نیران، ژھۄٹھ چھِ أسۍ نیران، گنٛدگی چھِ نیران، یہِ چھِ أسۍ تُلان تہٕ لَگاوان چھِ اَتھ آبَس منٛز۔ یا وٕنکیٚنَس وٕچھان چھِو تُہۍ، کانٛہہ تہِ گنٛدگی، اگرے کانٛہہ، مطلب، أسۍ چھِ سُہ ٹرٛنچَن ہُنٛد آب تہِ أتھی منٛز لَگاوان تہٕ یہِ چھُ گوٚبریو گُناہ واریاہ۔ انسانی صحت کے لیے ضروری ہے، کیٛازِ یہِ آب چھِ اِنسان سٕنٛدِ خٲطرٕ، صحت خٲطرٕ تہِ ضروٗری۔ اَمہِ سۭتۍ گژھِ پَنُن صحت تہِ ٹھیٖک روزُن۔ ییٚلہِ آب اوس خراب، ییٚلہِ اَتھ منٛز آلوٗدگی سَمیٛاو، یہِ گنٛدگی ترٛٲو اَسہِ اَتھ آبَس منٛز، کہِ پَتہٕ یِہوٚے آب چھِ أسۍ چٮ۪وان تہٕ اَمہِ سۭتۍ چھِ اَسہِ گوٚبریو یہِ صحت سون روزِ نہٕ تیٚلہِ ٹھیٖک کینٛہہ، کیٛازِ آب سۭتی چھُ اِنسانَس صحت ٹھیٖک روزان۔ اپنے آس پاس کی ندی نالوں کو صاف کرنے کے لیے ایک ہم مہم شروع کریں۔ اَسہِ پَزِ أنٛدۍ أنٛدۍ پانَس آس پاس یِم ندی نالہٕ اَسہِ وَسان چھِ، یہِ آب تہِ پَزِ اَسہِ صاف تھاوُن۔ یِم پَزَن اَسہِ یِم گنٛدگی، یِم آس پاس ندی نالہٕ، یِمَن منٛز تہِ پَزِ اَسہِ صاف تھاوُن۔ تہٕ استاد کی مدد سے یہ کام انجام دیں۔ اُستاد سٕنٛدِ مدتہٕ سۭتۍ چھِ یہِ کٲم انجام اور زیادہ سے زیادہ پیڑ لگائیں۔ اَسہِ پَزَن زیادٕ کھۄتہٕ زیادٕ کُلۍ لگاوٕنۍ۔ کُلۍ کیٛازِ پَزَن اَسہِ لگاوٕنۍ؟ اَمہِ سۭتۍ چھِ یہِ آلوٗد بَچان۔ کیٛازِ؟